بسم اللہ، پَکھ سا۔ سٹارٹ گوٚو یہِ ییٚتنَس کشمیٖری فُڈ چیلنج کہِ طرفہٕ۔ برٛدر زٕ چھِ، عاشق صٲب، ریاض صٲب، بیسٹ ٹراے کران وٕنکیٚس۔ شاباش، شاباش برٛدر، مےٚ باسان ژٕ ما ہٮ۪کھ یہِ ٹرافی نِتھ۔ سویلو چھُ کرُن۔ سویلو یعنی نٮ۪نٛگلاوُن چھُ۔ پوٗرٕ حظ؟ اہن حظ، سر۔ 1 مِنٹ 9 سیکنڈ یہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشِر مُسافِرَس منٛز چھُ تۄہہِ آز بیٚیہِ ویلکم۔ آز چھِ ڈے 8۔ 8؟ آ۔ أسۍ گٔے 50 دۄہ وۄنۍ أتھۍ سۭتۍ ۂرسہٕ چیلنج کران کران۔ آز چھِ لگ بگ ڈے 8، ڈے 9 ۂرسہٕ چیلنجَس۔ ۂرسہٕ چیلنج چھِنہٕ مگر مۄکلان، 50 نفر چھِنہٕ برابر ہٮ۪کان یِتھ۔ 46 گٔے، ژور یِن آز بیٚیہِ۔ اَسہِ تھٲیے راتھ اَکھ ٹٔرٕم کہِ تِم گٔژھۍ یِنۍ فیضان صٲب خانٛدرٕ وٲلۍ۔ آ، یِمن نِکاح کاکد سۭتۍ آسان۔ یہِ اوس جوک۔ البتہ دۄیو کوٚر فون، دوٚپُکھ، أسۍ ہٮ۪کو نہٕ وٲتِتھ کینٛہہ، زٕ یِن۔ تُہۍ روٗزِو وِلاگ وٕچھان، کۄم زٕ یِن۔ کلیوُن وٲتۍ أسۍ تہٕ نفر زٕ چھِ اَسہِ یورٕ آمٕتۍ، پارٹِسِپیٹ زٕ۔ وۄنۍ وٕچھو کیٛاہ کرن۔ عاشق صٲب۔ عاشق صٲب چھُ۔ I am ready. آ، بیٛاکھ چھُ ییٚتہِ بیٛاکھ برٛدر یَپٲرۍ۔ یِہُنٛد وٕچھو کمال۔ فی الحال چھِ أسۍ سیٹ اپ کران سٹارٹ۔ تہٕ روٗزِو تُہۍ بٔنِتھ، دِیِو نظر کیٛاہ چھُ۔ ریڈی چھا؟ السلام علیکم، برخوردار کٔشیٖرِ منٛز روزان کانٛہہ کاربار، مانان چھِنہٕ ہار، ہیٚرِ گٔے پانے تار، انشاءاللہ۔ بہرحال، برٛدر زٕ چھِ ییٚتنَس، آز اوس لاسٹ ڈے، لاسٹ ڈے اوس اصلی اوترٕ تہٕ پتہٕ آیہِ اَسہِ تَمہِ دۄہ 12 پارٹِسِپیٹ ٹوٹل تہٕ وۄنۍ ٲسۍ أسۍ ژور اَتھ منٛز پَرٕ تہٕ اَسہِ أنۍ وۄنۍ یِتھ کٔنۍ زَن عاشق صٲب اوٚن اَسہِ، بیٚیہِ اوٚن کیٛاہ چھِ وَنان ریاض صٲب۔ یِم زٕ برٛدر کَرن ییٚتنَس پارٹِسِپیٹ، اَمہِ وَرٲے چھِ اَسہِ لایِو چَلان۔ اگر بیٚیہِ زٕ برٛدر یِن، تِم ہٮ۪کَن وٕنکیٚس کلیوُن ریسٹورنٹ وٲتِتھ تہٕ ییٚتنَس چیلنج کٔرِتھ۔ یِتھ کٔنۍ زَن اَسہِ لیٖڈِنٛگ ٹایم چھِ یَتھ منٛز 1 مِنٹ 9 سیکنڈ، دوٚیِم چھِ 1 مِنٹ 12 سیکنڈ، ترٛیٚیِم چھِ 1 مِنٹ 27 سیکنڈ۔ یِمَن برٛدرَن سۭتۍ کَرو أسۍ کَتھ باتھ، پَتہٕ کَرو أسۍ کیٛاہ چھِ وَنان چیلنج سٹارٹ۔ السلام علیکُم۔ یہِ اوس ٹھیٖک، اَصٕل پٲٹھۍ۔ روزان لایِو چَلان کشمیٖری فُڈ چیلنج یوٗٹیوٗب چینلہِ پٮ۪ٹھ یا فیس بُکَس پٮ۪ٹھ، تہٕ تۄہہِ دِژوٕ نمبر کہِ أسۍ کَرو یَتھ منٛز پارٹِسِپیٹ، شرکت کَرو وۄنۍ۔ وٕنکیٚس گژھِ مُقابلہٕ چاڈرا ورسز بی کے پورہ، کہِ البتہ کیٛاہ ہیٚکِو تُہۍ ؤنِتھ یَتھ بارَس منٛز، یَتھ چیلنجَس منٛز؟ بیسٹ ٹراے ہیٚکِو تُہۍ ؤنِتھ۔ کیٛازِ کہِ تُہُنٛد برٛدر تہِ اوس وٕنہِ لایِوَس پٮ۪ٹھ وٕچھان، تِم ٲسۍ وَنان کیٛاہ چھِ وَنان شیر، تہٕ سۄ شیر چھِ ہاوُن ییٚتہِ۔ یَپٲرۍ چھِ اَسہِ بیٛاکھ برٛدر ییٚتہِ، عاشق صٲب، عاشق صٲب، تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ بٔنۍ پورِ۔ بٔنۍ پورِ پٮ۪ٹھ چھِو تُہۍ، یِم چھِ چوڈرٕ پٮ۪ٹھ تہٕ تُہۍ چھِو واریاہَن چیلنجَن منٛز آمٕتۍ اَسہِ تہٕ شرکت چھِ اَصٕل ٹراے چھِو تۄہہِ کٔرمٕتۍ، البتہ اَکھ رَژھ چھِو تۄہہِ مِس گٔمٕژ، تہٕ یَتھ منٛز چھِ بیسٹ ٹراے کَرٕنۍ، کٔرِوا؟ کوٗتاہ ٹایم لوٚگ؟ 100% کرو۔ 1 مِنٹ 9 سیکنڈ چھِ لاسٹ۔ آ، لاسٹ۔ تَتھ کَم کَم، 1 مِنٹ 8۔ چلو ٹھیٖک۔ أسۍ کَرو یَپٲرۍ سٹارٹ۔ فیضان صٲب، زٕ برٛدر چھِ تہٕ یِم برٛدر اَنَن یِمَن خٲطرٕ فُڈ۔ یَپٲرۍ ووت اَسہِ دۄن برٛدرَن ہُنٛد فُڈ، یِتھ کٔنۍ زَن ۂرسہٕ زٕ زٕ پلیٹ۔ تہٕ وٕچھُن چھُ اَسہِ یِم برٛدر زٕ کیٛاہ کَرَن، کیٛازِکہِ برٛیک چھِ کَرُن رِکارڈ، تیٚلے ہٮ۪کَن یِم ٹرافی نِتھ، بیٚیہِ 2000۔ اگر سیکنڈ وِنرَس پٮ۪ٹھ تیٚلہِ 1000، تھٲڈَس پٮ۪ٹھ 500۔ بسم اللہ، پَکھ سا۔ سٹارٹ گوٚو یہِ ییٚتنَس کشمیٖری فُڈ چیلنج کہِ طرفہٕ۔ برٛدر زٕ چھِ، عاشق صٲب، ریاض صٲب، بیسٹ ٹراے کران وٕنکیٚس، رِکارڈ برٛیک کرنٕچ کوٗشِش کران۔ 1 مِنٹ، 1 مِنٹ گوٚو نہٕ کینٛہہ، تُہۍ بامبرِو۔ وٕنہِ گٔے 14 سیکنڈ ٹوٹل۔ شاباش۔ عاشق صٲبن مۄکلوو اَپٲرۍ ۂرسہٕ اکھ پلیٹ۔ وۄنۍ چھِ تِم دوٚیمِس ٹراے کران۔ تہٕ یپٲرۍ چھِ برٛدر فی الحال أکی پلیٹ کھٮ۪وان۔ عاشق صٲب چھِ واریاہ بیسٹ ٹراے کران۔ ننہِ کہِ تُہۍ ہیٚکوا برٛیک کٔرِتھ، یُس زن ٹرافی چھُ تۄہہِ لرِ، تُہۍ ہیٚکِو یہِ اکھ ٹرافی تہِ نِتھ، بیٚیہِ ہیٚکِو کیٛاہ چھِ وَنان۔ شاباش، گُڈ ٹراے۔ 40 سیکنڈ گٔے۔ مُقابلہٕ چھُ وٕنکیٚس فیصل صٲب، وُلٹہٕ مُقابلہٕ چھُ وٕنکیٚس۔ عاشق صٲب چھُ، مےٚ باسان، عاشق صٲبن نی پرٛایز، البتہ ژوٚٹ تہِ چھِ مۄکلاوٕنۍ۔ یپٲرۍ چھِ یہِ برٛدر، اَتہِ توٚر نہٕ سمجھ، یہِ برٛدر کپٲرۍ ووت یور برونٛٹھ۔ شاباش، سویلو چھُ کرُن، خبر ۂرسَس کیٛاہ کوٚر أمۍ۔ شاباش، شاباش برٛدر، مےٚ باسان، ژٕ ما ہٮ۪کھ یہِ ٹرافی نِتھ۔ سویلو چھُ کرُن۔ سویلو یعنی نٮ۪نٛگلاوُن چھُ۔ پوٗرٕ حظ؟ اہن حظ، سر۔ 1 مِنٹ 9 سیکنڈ یہِ برٛدر تہِ، ہُم سُنٛد چھُ چلان۔ پَکھ حظ، پَکھ حظ ژٕ۔ مۄکلا، مۄکلا ژٕ، کر ژٕ۔ اَتھ ہا لوٚگ ٹَک، گیم بَنے وۄنۍ۔ یِم چھِ لایِو تہِ یَپٲرۍ وٕچھان۔ تہِ چھُ ییٚکیٛاہ۔ اَسہِ چھُ 1:22 گوٚو۔ تۄہہِ کیٛاہ دٔلیٖل گٔیو؟ تُہۍ ٲسِو فاسٹ پَکان۔ بس۔ 1:27 گوٚو یَپٲرۍ۔ کَلَم پٮ۪وان گۄڈٕنٮ۪تھٕے، ژوٚٹ چھِ مُشکِل۔ ژوٚٹ حظ مُشکِل، ہا؟ البتہ مےٚ مۄکلوو۔ مےٚ کوٚر برابر۔ ژٕ چھُکھ نا نیران۔ برابر، برابر۔ برابر کوٚر مےٚ، ژٕ ہٮ۪کَکھ پَتہٕ ویٖڈیو تہِ وٕچھِتھ۔ یَپٲرۍ چھِ برٛدر، أمۍ کٔر بیسٹ ٹرٛاے، مگر مَزَے کوٚر أمۍ۔ أمۍ کٔر مَزَے یہِ، خبر أمۍ کیٛاہ یہِ ٹرٛکا کٔرٕکھ۔ تہٕ یِم چھِ اَسہِ فی الحال وِنِنٛگ پٮ۪ٹھ۔ اَتھ آیہِ اَسہِ فیضان صٲب، اَتھ اوس ماسٹر ایوب صٲب اوس، کیٛاہ چھِ وَنان، گۄڈٕنِکۍ فِٹرَس پٮ۪ٹھ، اوس نا؟ تۄہہِ چھُو پیارُن، ہا؟ السلام علیکم۔ أمِس اوس نا، یُس نا أمِس نٮ۪نٛگلاونٕے اوس نا أمِس یہِ۔ نہ، گۄڈٕ بوز مےٚ، أمِس اوس نا یہِ ویٖڈیو چھُنا اَسہِ ییٚکیٛاہ، اَسہِ چھُنا یَپٲرۍ تُلان یہِ۔ تۄہہِ چھُو لایِو وٕچھان کینٛژھا صحیح، مگر أمِس اوس نا یہِ نٮ۪نٛگلاوُن، أمِس یُتھ یہِ نٮ۪نٛگلو نا۔ أمِس بۄن کُن لیول۔ ترٛےٚ، اَہَن حظ، سُے، أمِس اوس نا ہاوُن، ٲس اوس نا أمِس ہاوُن۔ أمِس گٔے، اگر یہِ گۄڈٕنٮ۪تھٕے آیہِ نا، أمِس ووٚن مےٚ ژٕ نٮ۪نٛگلاو، نٮ۪نٛگلاو۔ أمۍ چیٚیہِ پٮ۪ٹھٕ ترٛیش، أمۍ نٮ۪نٛگلو پَتہٕ یہِ ترٛیش سۭتی۔ آ، أمۍ تہِ کوٚر اَکھ ناو، گوٚو برابر فی الحال ڈن۔ فی الحال آیہِ اَسہِ زٕ وِنر، اَکھ آو رام بابو، بیٚیہِ چھِ یِم برٛدر، یِمَن لَگہِ وۄنۍ اِنشاء اللہ پَگاہ پانہٕ ؤنۍ ٹَب۔ آ سر۔ چیلنج گوٚو ختم تہٕ یَتھ منٛز آو اَسہِ آز اِکوَلَس منٛز دوٚیِم نفر بڈگامہِ سایڈُک، تٔمۍ تھوٚو پَنُن ناو جمٲیِتھ۔ ہورٕ تھوٚو تٔمۍ فٔسٹ نمبرَس پٮ۪ٹھٕے۔ وۄنۍ چھِ اَسہِ، آ، فٔسٹ نمبرَس پٮ۪ٹھ چھِ اَسہِ وۄنۍ زٕ۔ آ، ماسٹر ایوب صٲب، آ۔ بیٚیہِ چھِ ریاض احمد شیخ ژوڈرِ پٮ۪ٹھ۔ ژوڈرِ پٮ۪ٹھ۔ تہٕ یِہُنٛد فاینل لگہِ کٲلۍ کٮ۪تھ۔ پگاہ چھِ وٕنہِ بیٚیہِ، وٕنہِ آیہِ اَسہِ 48 یِم زٕ ہٮ۪تھ۔ پگاہ گژھن بیٚیہِ دۄن ہُنٛد۔ آ۔ کٲلۍ کٮ۪تھ لگہِ فاینل، اگر یِمن دۄیو منٛز سُہ لگہِ آمنے سامنے، فٔسٹ وِنر یی کانٛہہ تہٕ تٔمِس دِمو أسۍ پرٛایز۔ آ۔ اینڈُک سرینگر ورسز بڈگوم۔ بڈگوم لگہِ فاینل۔ اَسہِ اوس نہٕ پَیی کہِ مطلب کہِ یہِ سیٖن تہِ گژھِ۔ اگر فیضان صٲب، یہِ ریاض صٲب جلدی گۄڈٕنِکۍ پٮ۪ٹھے یہِ ٹرٛاے کَرِ ہا نا، تیٚلہِ ما روزِ ہا یہِ فٔسٹ۔ تیٚلہِ ما روزِ ہا یہِ فٔسٹ، یہِ کَرِ ہا مِنٹَسٕے منٛز۔ ایوب صٲب گژھِ ہا تیٚلہِ سیکنڈَس پٮ۪ٹھ۔ البتہ أمۍ کٔر اینڈ پٮ۪ٹھٕے کٔر أمۍ۔ آ، أمۍ کوٚر منٛزَس۔ أمۍ کوٚر منٛزٕے کوٚر أمۍ یہِ کیٛاہ چھِ وَنان یہِ۔ لگ بگ 22 سیکنڈَن پٮ۪ٹھ اوس أمِس وُنہِ ہافٕے ہرسہٕ پلیٹ۔ أکِس ہرسہٕ پلیٹَس تیٖتِس کالَس اوس عاشق صٲب کَران تیز۔ اَکھ پلیٹ اوس تٔمۍ توٚتام مۄکلومُت۔ چلو، ویٖڈیو کٔرۍزیو لایِک، شِیر، چینل کٔرۍزیو سبسکرایب۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔